محنت کٔرٕن تہٕ کامیاب سپُد۔ یہِ سپُد نہٕ سُہ کامیاب گوٚو، یہِ گوٚو قوم ملت کامیاب۔ بہٕ وَنہٕ صرف یُتُے یوت، بہٕ چھُس ذاکر، تُہۍ یِم مےٚ دِوان چھِو، چاہے تُہۍ مےٚ پَتہٕ ژورَن مجلسَن سَمکھِو، پانٛژَن مجلسَن سَمکھِو، اَکے مجلس دِیِو مےٚ۔ تُہۍ چھِو نظر دِوان، عقیٖدت چھِو کران۔ کیٛازِ؟ یِہِنٛدِ باپتھ جوان، یِم جوان کٲم کران چھِ، یِہِنٛدِ باپتھ تھٲیِو باضٲبطہٕ اکاؤنٹ نمبر اکھ۔ اگر 10 10 رۄپیہِ یِمن عزیٖزن تُہۍ ٹرانسفر روٗزِو کران، نتیٖجہٕ نیرِ یہِ قوم ملت روزِ دۄہ کھۄتہٕ دۄہ ترقی کران۔ یہِ چھَنہٕ میون نظریہ کینٛہہ، یہِ آسہِ سارنٕے ذاکریٖنن ہُنٛد نظریہ۔ وۄنۍ چوٗنٛکہِ گۄڈٕ کٔر یہِ مےٚ کَتھ، اَمیُک مطلب گوٚو نہٕ بہٕ چھُس یہِ وَنان، نہ۔ مُمکِن چھُ تمام ذاکریٖنن ہٕنٛز راے آسہِ یی۔ اوٚتام یہِ تٔمۍ پونٛسہٕ أمۍ مٲلۍ أمِس لوگ، اوٚتام دیُت تٔمِس اَکھ سُہ میوٗلُس۔ مُمکِن چھُ ییٚمہِ پَتہٕ آسٮ۪س نہٕ سۄ قوت آسٮ۪س نہٕ کینٛہہ، اقتصٲدی حالت دِوان۔ یہِ ییٚلہِ مرثی ایپلِکیشن ایپ بنٲو، یِم اگر نٮ۪برٕے چھِ بِہِتھ، مگر یَتھ دٲیرَس سۭتۍ چھِ وابستگی تھاوان۔ حضرت فاطمہ زہرا کٔرِو تُہۍ ساری دیٖن دُنیا آباد۔ بُلند پٔرِو صلوات دۄن۔ یا شاہ، اَسہِ تہِ چھُ چونُے پناہ۔ اَسہِ تہِ چھُ چونُے یا شاہ، اَسہِ تہِ چھُ چونُے۔ یار تہٕ حمایت ہا، حمایت ہا۔ آل وقت وول، یا بے پرمالے آگ سانیو۔ تُہۍ کَتہِ پٔرِو پَتہٕ بَلاے؟ تُہۍ دِیِو أکِس پٮ۪ٹھ۔ صبر کٔرِو، یِتھَے پٲٹھۍ دِیِو پَتہٕ، یِتھَے پٲٹھۍ دِیِو پَتہٕ بَلاے۔ تُہۍ دیٖزیو پَتہٕ۔ یِتھَے پٲٹھۍ دیٖزیو بَلاے۔ یِتھَے پٲٹھۍ دِیِو پَتہٕ۔ یِتھَے پٲٹھۍ دِیِو۔ یِتھَے پٲٹھۍ دِیِو پَتہٕ۔ بَلاے لَگو، ڈوٗن دو بَلاے لَگو، یہِ چھُ کٲفی، بس، بس، یہِ چھُ کٲفی، بیٚیہِ بس، تَتھ بَلاے لَگو، ڈوٗن دو۔ آج میانیو۔ تُہۍ پرٛٲرِو۔ تۄہہِ آسیو سُلُے پٲٹھۍ بوٗزمُت۔ بوٗزمُت آسیو، صبر کٔرِو، صبر کٔرِو۔ سُلُے پٲٹھۍ آسیو تۄہہِ بوٗزمُت۔ یہِ چھُنہٕ ضروٗری۔ از بٔرِتھ چھا، از گۄڈٕ چھا، از بیٚیہِ چھا، از ژوٗرِم چھا۔ عزادار نہ چھُ وٕچھان گۄڈٕ چھا، دوٚیِم چھا، ترٛیٚیِم چھا، ژوٗرِم چھا۔ یِمن گژھِ بس کُنہِ جایہِ کرٛیک گژھٕنۍ، امام حسینس ہا وَدُن۔ عزادارو، صبر کٔرِو، صبر کٔرِو۔ مےٚ حظ مۄکلیو وقتٕے، بہٕ لگہٕ زور۔ عزادارو، مُہِم چھُ یہِ، مُہِم کیٛاہ چھُ؟ آج میانیو۔ وۄنۍ کوٗتاہ چھِو تُہۍ یہِ وَنان؟ بہٕ دِمہٕ ضمانت یِتھ پٲٹھۍ۔ تھپھ وپھ دیٖزیو نہٕ۔ آج میانیو ایران چھِ۔ بس، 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 بس۔ کٲفی، بس۔ بس، کٲفی۔ بس، کٲفی، بس، کٲفی۔ یہِ حظ کٲفی، بلاے گوٚو بس۔ یہِ حظ کٲفی، بس۔ حضرت جی، بلاے گوٚو بس، کٲفی۔ تۄہہِ بوٗزوٕ سارنٕے ہُنٛد بوٗزمُت، پوٚرُتھ تہِ، صُبحُک پٮ۪ٹھ ووتوٕ پران۔ مگر حق گژھِ نہٕ ادا۔ اگر نہٕ بہٕ تٔمۍ سُنٛد وَنہٕ، اگر نہٕ بہٕ تٔمۍ سُنٛد وَنہٕ، ییٚمۍ سُنٛد ضروٗری تۄہہِ بوزُن چھُو، ییٚمۍ سُنٛد ضروٗری بوزُن چھُو، بہٕ دارٕ حلف، یِم یَتھ ٹٮ۪نٛٹَس منٛز بِہِتھ چھِ، پرٛٮ۪تھ کٲنٛسہِ عزادارَس دارٕ حلف۔ تھوٚد نٔرِ ؤتھِو تہِ نہٕ، مگر کَتھ بوٗزِو، ییٚلہِ کَتھ فِکرِ تَریو، پَتہٕ ییٖزیو وَدَن باسان، مگر کَمہِ اَنمان؟ تَمے اَرمان گویا زَن تہِ آسو تٔمۍ سٕنٛدِ قبرِ پٮ۪ٹھ حِساب۔ یہِ کُس چھُ؟ یہِ کُس چھُ؟ ییٚمۍ سُنٛد تۄہہِ ضروٗری چھُ بوزُن، یہِ چھےٚ امام حسینٕنۍ ٹٲٹھ کوٗر۔ یہِ چھےٚ امام حسینٕنۍ ٹٲٹھ کوٗر۔ مےٚ چھَنہٕ پتہ تُہۍ کیٛاہ کٔرِو، مگر یقیٖن چھُم، ییٚمِس فِکرِ تَرِ، کینٛہہ روزِ نہٕ وَدنَے۔ ییٚلہِ حضرت سکینس چپاتھ آیہِ۔ عزادارو، عزادارو، تۄہہِ چھو وَنان۔ وَدان، وَدان دِیِو جواب، وَدان، وَدان دِیِو جواب۔ قسم چھُ أمۍ سٕے اَڑٕ کَتہِ سکیٖنُک اِستاد نہٕ ؤتھِو۔ بہٕ پَرو نہٕ مِثلہِ توٚتام کَتَن۔ ییٚمِس مےٚ کوٚر عرض، ییٚمِس فِکرِ تَرِ وَدان، وَدان وَنہِ۔ ییٚلہِ چپاتھ آیہِ، عرض کوٚرُن پۄپھس جناب زینبس۔ دوٚپنس، پۄپھے، ژےٚ ووٚنُتھ شہادت کیٛاہ چھِ میٖراث، فلٲنۍ چیٖز چھُ میٖراث۔ یہِ چپاتھ رَٹٕنۍ، یہِ چھے میٖراثٕے۔ یہِ چپاتھ رَٹٕنۍ، یہِ چھے میٖراثٕے۔ یہِ چپاتھ رَٹٕنۍ تہِ چھے میٖراثٕے، صبر، صبر، صبر۔ یہِ چپاتھ رَٹٕنۍ تہِ چھے میٖراث، وۄنۍ لگے ژور، ژور۔ یہِ چپاتھ رَٹٕنۍ تہِ چھے میٖراثٕے۔ جناب زینب چھَس واپس وَنان، دوٚپنَس، کوریا، چپاتھ تہِ چھِ اَسہِ میٖراث۔ منٛز یہِ چھُوا، یہِ چھُنہٕ کینٛہہ۔ بہٕ وَنہٕ أتھۍ جملس منٛز سورُے۔ تمام وَنو أسۍ کیٛاہ چھِ عزادٲری کران، اَسہِ کیٛازِ گوٚو اَتھ لایق، أسۍ کیٛازِ جامہٕ ژَٹان، أسۍ کیٛازِ خاک لَدان، أسۍ کیٛازِ پننِس پانَس بِریان کران؟ کیٛازِ؟ ییٚلہِ ووٚننَس، "ژےٚ باتھرَس نِش چھے میٖراثٕے؟" دوٚپنَس، "اَوا۔" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "ژےٚ پَتھ آیہِ نا میٛانہِ جدِ فاطمہ زہرا؟ ژےٚ پَتھ آیہِ نا میٛانہِ جدِ فاطمہ زہرا؟" صبر، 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 صبر۔ پتھر بِہِو، پتھر بِہِو، بلاے پتھر۔ پتھر بِہِو، مولا سٕنٛدِ ناوٕ بِہِو پتھر۔ بس، مےٚ اوس یُتُے ضروٗرت۔ عزادارو، بہٕ کرٕ ہا یِمن پٔتمٮ۪ن آلو، یِمن پٔتمٮ۪ن کرٕ ہا آلو۔ تۄہہِ ووتوٕ سٮ۪ٹھاہ بلاے لگو۔ ییٚلہِ شفاعت آیہِ، جناب سکینہ چھِ عرض کران، پۄپھے، پۄپھے، مےٚ ووٚن یہِ، مےٚ گژھِ نہٕ شفاعت یِنۍ۔ مےٚ ووٚن، مےٚ گژھن نہٕ لایِنۍ، مگر أمِس شُمرس وَنناو ژٕ، أمِس شُمرس وَنناو ژٕ، ژےٚ کیٛاہ فرق گژھی؟ ژےٚ کیٛاہ فرق گژھی؟ اگر أمِس اِمام حسینہِ کورِ تھکہٕ تھکہٕ لایہِ آسہِ، اگر أمِس تھکہٕ تھکہٕ لایہِ آسہِ۔ عزادارو، کوٚت بوزو؟ دوٚپنَس، کیٛازِ؟ دوٚپنَس، مےٚ ییٚلہِ یہِ شفاعت لایان چھُ، پوٚتُس پَتھ، پوٚتُس پَتھ ییٚلہِ مےٚ یہِ لایان چھُ، مےٚ ہا چھُ بٕتھِس کُرول، مےٚ ہا چھُ بٕتھِس کُرول۔ ییٚلہِ یہِ شفاعت لایان چھُ، مےٚ چھُ یِوان خوٗن۔